تِکیٛازِ نیٚبرٕ کَنۍ پیٚیَم گۄڈٕ ضروٗری کٲم، أرجَنٹ کٲم پیٚیَم۔ اَمہِ موٗجوٗب کوٚر مےٚ، بہٕ چھُس تَس خٲطرٕ معذرت خواہ، مےٚ پیوٚو ویٖڈیو، لایِو ویٖڈیو پیوٚو مےٚ کَٹ کَرُن۔ اَتہِ اوس شُریو تُلمُت شور، اَمہِ موٗجوٗب کَرے مےٚ اوٚتامَتھ ویٖڈیو کَٹ۔ تِکیٛازِ شُرۍ تُلان شور، تۄہہِ چھُو پَیی شُرۍ کوٗتاہ شور چھِ تُلان، اَمہِ موٗجوٗب ووٚتھُس بہٕ بیٚکِس کَمرَس منٛز، پنٛنِس کَمرَس۔ میٛٲنۍ بٲے چھا بیٚیہِ سٲلِم ٹھیٖک؟ خۄدا صٲب تھٲونو خۄش خۄشحال تُہۍ ساروِیَن۔ وَننُک غرض چھُم یہِ، اَمہِ موٗجوٗب نہ اوس لایِو۔ تُہٕنٛدِ طرفہٕ چھُنہٕ کٕہٕنۍ تہِ ریسپانس مِلان۔ خدا کی قسم، مجھے آپ لوگوں کا سپورٹ چاہیے۔ ییٚلہِ تُہۍ مےٚ سپورٹ کٔرِو، تیٚلہِ پَکہٕ بہٕ برٛونٛہہ۔ ییٚلہِ تُہۍ مےٚ حوصلہٕ بَڑٲیِو، تیٚلہِ پَکہٕ بہٕ برٛونٛہہ۔ مےٚ دِیِو حوصلہٕ۔ ییٚلہِ مےٚ تُہۍ چھِو، تیٚلہِ چھُس بہٕ۔ مےٚ ووٚنمو تۄہہِ اَمہِ برٛونٛہہ تہِ پٔتمہِ لَٹہِ، بہٕ اَنہٕ تۄہہِ برٛونٛہہ کَنہِ اَصٕل اَصٕل کَنٹٮ۪نٛٹ تۄہہِ برٛونٛہہ کَنٮ۪تھ۔ مےٚ گٔے آز کَنٹِنیوٗ ژور پانٛژھ دۄہ ویٖڈیو ترٛاوان، دۄہَس منٛز زٕ زٕ ویٖڈیو تہِ، اَکھ اَکھ ویٖڈیو تہِ۔ اگر تُہۍ یژھِو، تُہۍ وٕچھِو تِم پٔتِم ویٖڈیو میٛٲنۍ۔ ویٖڈیو چھِ میٖنِنٛگ فُل، یَتھ منٛز اِمپاٹَنٛٹ میسیجِز چھِ آسان۔ تِم وٕچھِو، بیٚیہِ ہر ہمیشہِ تھٲیزیو میٛٲنۍ کَتھ یاد، اَصٕل اَصٕل کَنٹٮ۪نٛٹ ٲسۍزیو وٕچھان، اَصٕل اَصٕل ویٖڈیوز ٲسۍزیو وٕچھان، یَتھ منٛز مطلب یِم میٖنِنٛگ فُل آسَن۔ فضوٗل ویٖڈیو گژھن نہٕ وٕچھِنۍ، تِکیٛازِ ہُتھ کٔنۍ چھِ بٔلۍ ٹایم گژھان، اٮ۪نٹَرٹین چھِ گژھان، بہٕ وَنہٕ نہٕ کینٛہہ چھِنہٕ گژھان، مگر کانٛہہ پَتہٕ گژھِ وٕچھُن ویٖڈیوَس پٔتۍ کِنۍ، مطلب بیک گرٛاوُنٛڈَس منٛز اَتھ چھا میسیج کینٛہہ، اَتھ چھا میٖنِنٛگ کینٛہہ، اَتھ ویٖڈیوَس، اَمہِ سۭتۍ چھا فٲیدٕ کینٛہہ۔ ہَتہٕ منٛز کَم سے کَم 1% اگر میلہِ ہیٚچھنَس، سُہ چھُ واریاہ کینٛہہ۔ نَتہٕ گوٚو فضوٗل، تۄہہِ کوٚروٕ اِنجاے، ٹایم ویسٹ بَس۔ کَم سے کَم ویٖڈیو وٕچھِتھ تہِ گژھِ پنٛنِس پانَس تسلی میلٕنۍ، نہ یارا، اگر مےٚ یہِ ویٖڈیو وٕچھ، نہ، ٹایم گوٚم نہٕ ضایع کینٛہہ، مےٚ دِتۍ 10 مِنَٹ، 5 مِنَٹ ویٖڈیو سۭتۍ، چلو مےٚ میلیو اَکُے پیوٗنٛت ہیٚچھنَس منٛز، ٹھیٖک چھا؟ اَکھ پیوٗنٛت، اَکٕے کَتھ اگر بَکار یی نا، مگر ہیٚچھنہٕ یی نا اَکٕے کَتھ، اگر میلہِ نا ہیٚچھنَس، خۄدا کی قسم، سُہ چھُ بہتر، اللہ گواہ۔ تُہۍ کٔرِو مےٚ سپورٹ، بیٚیہِ کَرٕ بہٕ کوٗشِش، اِنشاء اللہ الرحمن، وۄنۍ یِن اِنشاء اللہ کَنٹِنیوٗ میٛٲنۍ ویٖڈیو پٔر ڈے، اِنشاء اللہ، اِنشاء اللہ، بشرطِ زِندگی اگر ٲس۔ تۄہہِ چھُو پَے، خۄداے قسم، مےٚ گٔے چَنَل فریٖز، یعنی کہِ مےٚ چھِنہٕ چَنَل وٕنکیٚنَس وِوٕز یِوان تِتھ کٔنۍ کِہیٖنۍ۔ اَمہِ موٗجوٗب، تِکیٛازِ ییٚلہِ بہٕ کامیڈی ویٖڈیو اوسُس بَناوان، یِم مےٚ ہم نفری ٲسۍ، تِم آیہِ نہٕ مےٚ ویٖڈیوَس منٛز۔ مےٚ ووٚن تۄہہِ پٔتمہِ لَٹہِ تہِ نہٕ، تِم آیہِ نہٕ مےٚ کِہیٖنۍ۔ تِمو دیُت مےٚ واریاہ دھوکہٕ، خۄدا کی قسم۔ تِمو دوٚپُکھ خطرناک دِل، سوائے اشفاق، اشفاقَن نہٕ کینٛہہ، ہُمو دۄیو۔ کَتھ بہٕ وَنہٕ اَمہِ موٗجوٗب گوٚوُس بہٕ مجبوٗر وٕنکیٚنَس لایوَس پٮ۪ٹھ وَننہٕ خٲطرٕ، تِکیٛازِ پَگاہ گژھن نہٕ مےٚ تِم وَنٕنۍ، ہے، یِمو ژھُن شاہِدَن ژھٕنۍ زورٕ کٔڑِتھ، شاہِدَن کھیوٚو اَسہِ روٗد کھٮ۪نَے۔ نہ، بیٚیہِ چھِنہٕ لوٗکھ تہِ سیوٚد کِہیٖنۍ، خۄدا کی قسم۔ یُس اَسہِ سۭتۍ نذیٖر اوس آسان، نذیٖر، تٔمِس ٲسۍ لوٗکھ وَنان، دَپان ٲسِس، شاہِدَن کھیٚیہِ نَے ژےٚ پونٛسہٕ، شاہِدَس تٔری 60,000، شاہِدَس تٔری 10,000، شاہِدَس تٔری 20,000، ژےٚ چھے نہٕ ہاوان ٹوٹَل کِہیٖنۍ۔ سُہ اوس پَتہٕ مےٚ کٲم کَران، سُہ اوس مےٚ گَرٕ یِوان، خۄدا کی قسم، شاہِدا ہے، اَسہِ چھِ پونٛسہٕ تٔرۍمٕتۍ لَچھ رۄپیہِ تھوٚمُت، 60,000 رۄپیہِ توٚرمٕتۍ۔ وَلہٕ سا اَن سا پونٛسہٕ۔ خۄدا کی قسم، کٲنٛسے چھِنہٕ خۄش یِوان، اللہ پاک کی قسم۔ پَتہٕ اوس سُہ مےٚ میٛانہِ ناوٕ یہِ کَران لٮ۪کھ، کَران کیٛاہ تام کیٛاہ تام۔ چھوڑے نہٕ، بہٕ اوسُس یاد تھاوان یِم قٕصہٕ کِہیٖنۍ، تِکیٛازِ اگر بہٕ تٔمِس تِمَن کَتھَن جواب، مطلب، جواب ہٮ۪مہٕ ہا، لوٗکھ کَران مےٚ کَتھ۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جاوید بھائی، ٹھیٖک۔ بہٕ چھُس وَنان، لوٗکھ چھِنہٕ سیوٚد ٹوٹل کِہیٖنۍ، خۄدا کی قسم۔ مجھے دھوکہ ملا، سوائے اشفاق کے بغیر۔ اشفاق، سُہ اوس غنی بھائی، ییٚمِس وَنان چھِ۔ تٔمۍ دیُت نہٕ مےٚ دھوکہٕ کِہیٖنۍ، سُہ اوس بِچارٕ کَنٹِنیوٗ ریڈی۔ چلو، سُہ اوس ڈیکریشنَس سۭتۍ کامہِ اوس آسان۔ البتہ چھُ انہوں نے دھوکہ دیا، خۄدا کی قسم۔ تِم ما وَنَن پَگاہ، ہے، شاہِدَن ژھٕنۍ زورٕ وورٕ کٔڑِتھ، وہ بات نہیں۔ بہٕ اوسُس تِمَن وَنان، بہٕ چھُس نہٕ کٕہٕنۍ تہِ رُستُم، یعنی کہِ اَز چھُس بہٕ سٹار، بہٕ چھُس نہٕ سٹار، بہٕ چھُس اَکھ عام اِنسان، بہٕ چھُس نہٕ سٹار۔ یا تُہۍ مہ ٲسِو دَپان، یہِ چھُ گُمنڈی، یہِ چھُ ہُہ، نہ، کٲگۍ وٲگۍ، نہ۔ اگر مےٚ تۄہہِ نِش میلہِ کینٛہہ پیوٗنٛت ہیٚچھنَس، مےٚ ایٚکسیپٹ، تُہۍ ؤنِو سکرِپٹ، تُہۍ ہیٚچھنٲیِو مےٚ، اگر مےٚ یہِ ویٖڈیو بَناوو، کَتہِ چھِ سُہ وٕچھِ شریٖک تِمَن 10 رۄپیَن منٛز، مےٚ چھِنہٕ کُنسٕے دِنَس کھیوٚن کِہیٖنۍ۔ مگر تِمَن آیہِ نہٕ یہِ کَتھ ذہنَس منٛز کِہیٖنۍ۔ مےٚ کٔر 3 ؤرِیَن محنت، اِنشاء اللہ الرحمن، اِنشاء اللہ الرحمن، اگر بچہِ زندگی میں خداوند کریمن، میں کنٹینیو، کنٹینیو اس کے ساتھ رہوں گا۔ بہٕ ترٛاوٕ کنٹینیو ویٖڈیو، بہٕ ترٛاوٕ ویٖڈیو، سُہ چھُ بدیگر سوال کہِ کُنہِ دۄہ گژھِ برٛیک، ویٖڈیو ہٮ۪کو نہٕ ترٛٲوِتھ کِہیٖنۍ۔ اِنشاء اللہ الرحمن، اِنشاء اللہ الرحمن، بہر نعمت، اِنشاء اللہ۔ اِنشاء اللہ، اگر چلیو، بہٕ اوسُس کامیڈی کران، یہِ چھِ صحیح کَتھ۔ یہِ چھُ فیس بُک پیج ورلڈ سٹار کِس ناوَس پٮ۪ٹھ بہٕ یِوان، ٹھیٖک چھا؟ یَتھ پٮ۪ٹھ تِم آسان کُنہِ کُنہِ لَٹہِ یِوان، کُنہِ کُنہِ لَٹہِ ہو سکتا ہے۔ زیادٕ کھۄتہٕ زیادٕ یِنو تۄہہِ یَتھ پٮ۪ٹھ یِمَے رِیَکشَن ویٖڈیوز، میٖنِنٛگ فُل، مگر میسیج، اِمپاٹَنٛٹ میسیج آسان۔ مہربٲنی کٔرِتھ مےٚ کٔرِو سپوٹ۔ یُس بوے یَتھ چَنلہِ پٮ۪ٹھ نوٚو چھُ، میٛٲنۍ چَنَل کٔرِو سَبسکرایب، سۭتۍ سۭتۍ دَبٲوزیٚو بیل آیکَن، سُہ تھٲیزیٚو آلَس پٮ۪ٹھ، تِکیٛازِ اَکثر چھَنہٕ نوٹِفِکیشَن یِوان ویٖڈیوٕچ کِہیٖنۍ، ویٖڈیو لَگان اَتھِ کِہیٖنۍ، تِکیٛازِ ییٚلہِ نہٕ تُہۍ بیل آیکَن دَبووُ کِہیٖنۍ، لَرِ چھِ آسان سَبسکرایبَرَس لَرِ بیل آیکَن، سُہ تھوٚو آلَس پٮ۪ٹھ سِلیکٹ کٔرِتھ، تِکیٛازِ ساروِیو برٛونٛہہ میلہِ نوٹِفِکیشَن ویٖڈیو ہسا ترٛووُکھ۔ ٹھیٖک چھا؟ مےٚ سۭتۍ، میون ویٖڈیو ہسا آو یوٗٹیوٗبَس پٮ۪ٹھ۔ چلو، مہربٲنی کٔرِتھ، مجھے آپ لوگوں کا سپورٹ چاہیے۔ ییٚلہِ تُہۍ چھِو، تیٚلہِ چھُس بہٕ۔ ٹھیٖک چھا؟ ییٚلہِ تُہۍ مےٚ سپوٹ کٔرِو، تیٚلہِ پَکہٕ بہٕ برٛونٛہہ۔ ٹھیٖک چھا؟ مےٚ چھِ تُہٕنٛدِ سۭتۍ شوٗب، مےٚ چھِ تُہٕنٛدِ سۭتۍ شوٗب۔ ٹھیٖک چھا؟ چلو، مہربٲنی کٔرِتھ یہِ لایِو ویٖڈیو تُہۍ کٔرۍزیو شِیر زیادٕ کھۄتہٕ زیادٕ، بیٚیہِ کٔرۍزیو مےٚ سپوٹ۔ تیٚلہِ بِہِو رۄبَس حوالہٕ، دِیِو پنٛنِس بٲیِس اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔